والسلام على سيد الأنبياء والمرسلين وعلى آله الطيبين الطاهرين وعلى من تبعهم بإحسان إلى يوم الدين. أما بعد، قال الله تبارك وتعالى في القرآن المجيد: أعوذ بالله من الشيطان الرجيم، بسم الله الرحمن الرحيم. وإن تعدوا نعمة الله لا تحصوها، إن الإنسان لظلوم كفار. وقال النبي صلى الله تعالى عليه وسلم: علموا أولادكم الفرائض، أو كما قال صلى الله تعالى عليه وسلم. صدق الله المولانا العظيم وصدق رسوله النبي الأمي الكريم، ونحن على ذلك من الشاهدين والشاكرين، والحمد لله رب العالمين. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم، وصل على جميع الأنبياء والمرسلين وعلى ملائكتك المقربين وعلى عبادك الصالحين وعلى أهل طاعتك أجمعين، وارحمنا معهم برحمتك يا أرحم الراحمين. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب يسر ولا تعسر ولا تنقص وتمم بالخير وبك نستعين يا فتاح يا فتاح يا فتاح. اللہ تبارک تعالیٰ چھو قرآن کریم اسمنس فرماون: اے دنیا کے انسانو، اگر تہ اللہ تعالیٰ سن نعمت گنزراون یچھو تم ہیکن تہ گنزرائیت کی. وَإِن تَعُدُّو نِعْمَتَ اللَّهِ لَا تُحْصُوهَا، شمار ہیکن کرت کی یم چھ کروڑ بزے نعمت، کیا کن انسان شمار تم. اگر انسان صرف پنس بدنس پر غور کر، یم چھ کروڑ بزے نعمت، کروڑ بزے نعمت. صحت تہ چھ واریاہ بڑ نعمت، یت کر تو آواز تھوڑا ہلے تو کروڑ بزے نعمت. ظاہری نعمت، بیتنی نعمت، جسمانی نعمت، روحانی نعمت، تمو نعمتوں من سے اکھ نعمت سب اولاد. اولاد چھ اللہ تبارک تعالیٰ سنس واریاہ بڑ نعمت، مگر انسان نعمت منگ رستی دون چھ اللہ تعالیٰ کانسی تمہیں نعمت قدر چھن آسن انسانس کی. ہاں یل پتہ نعمتس میں کی کمی گسن چھ، یا اللہ تعالیٰ دی نجاس نعمت چھ ختم گسن، اچھ انسان اس احساس گسن کی میں کو اچھا بڑ نعمت اس اللہ تعالیٰ ہن جس میں سے اولاد تیل بڑ نعمت. مگر
امین یام تش قدر چھ تم سی یمس اولاد دس اللہ تعالیٰ ہن واری ہے کر دا ہوئی دو دس اللہ تعالیٰ ہن اولاد واری پریشان ہوس حکیمن نش تو گسن ڈاکٹر نش تو گسن پیرن فقیرن تہ تو گسن دعا تہ اس منگ صدقہ خیرات تہ اس کرن خاندارن اس الگ آسن ودن خاندار الگ ودن مول موج تو تہند بدل ودن آسن زار پار کرن پروردگارس اڑین چھ امہ باوجود دون آج چھ تمن احسان گسن یہ کتہ بڑ نعمت ات تن اس آواز کم ون ہر روز زیادہ قرآن پاکس من کنی جائیں لکھت کہ اللہ تعالیٰ سندو انبیاء علیہ السلام مز کس نبی خدائس مال مون مال نہ البتہ اولاد تمو منگ مت مگر اولادی یوت منگوک نہیں کیا اولاد صالح منگو ابراہیم علیہ الصلوۃ والسلام سن دعا قرآن پاکس من رب حبلی من الصالحین یا اللہ مشن اولاد کہین مے کر تو صالح اولاد عطا اس نیکوکار آش چون فرما بردار آش وہ خالی اولاد منگوک نہیں کیا اولاد صالح منگو حضرت زکریا علیہ الصلوۃ والسلام تو اس نے اولاد کہین تمو تہ مونگ اللہ تعالیٰ سا اولاد قال رب ہب لی من لدنک ذریۃ طیبۃ انک سمیع الدعاء دعا مونگن اے پروردگار مے کر نیک اولاد عطا صالح اولاد عطا ذریۃ طیبۃ سٹھا صالح طیب انک سمیع الدعاء تو چھک دعا قبول کرن وول ابراہیم علیہ الصلوۃ والسلام اس تو دعا قبول تمن کر اللہ تبارک تعالیٰ حضرت اسماعیل علیہ الصلوۃ والسلام عطا حضرت زکریا علیہ الصلوۃ والسلام اس تو دعا قبول تمن کر اللہ تعالیٰ حضرت یحییٰ علیہ الصلوۃ والسلام عطا معلوم سب جو اگر کس اولاد آش نہ کہین سکس اللہ تعالیٰ زار پار کرن میں کر اولاد عطا پتہ پروردگارس تان سہ عطا کر سا کن نہ کرس اللہ کی باتیں اللہ ہی جانے کت مز کیا حکمت آش ام المومنین حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہ تمن اس نہ اولاد کہین سٹھا تمنا اس تمن مے گوس اولاد آس مگر اللہ تعالیٰ ہن کو نہ تمن اولاد عطا کہین کیاز اللہ تعالیٰ چھ زانا اتھ مز کیا حکمت أس ساری تہند روحانی اولاد ساری امت کیاز قرآن پاکن فرمو و ازواجہ امہاتہم حضرت رسول اکرم صلی اللہ تعالیٰ علیہ وسلم ازواج مطہرات خبر سارنی کتر فکر ات کر کوشر ترجمہ تہذ گھر واجنہ رسول پاک سن گھر واجنہ یہ مزہ چھ کائنات کن مسلمان ہن ماج یہ فرمو اللہ تعالیٰ امہات المومنین سدی کتھا یل تم سان والدہ محترمہ اس گئی تہند اولاد اولادن چھ ز قسم آسن اکھ گو حسبی نسبی اولاد یہ حظ امس مول یہ گوس بڑی بب یہ گوس زیادہ بڑی بب یہ موج ہو گئی نان یہ گئی بڑ نان بیاکھ آسن روحانی مول قرآن پاکس من ابراہیم علیہ الصلوۃ والسلام ہسا چھو تہ روحانی مول روحانی باب قرآن پاکس من حدیث مبارکس من صاحب صوبو کر عرض یا رسول اللہ صلی اللہ علیہ وسلم قرآن پاکس من یعنی تبع ملت ابیکم ابراہیم یہ فرموک رسول پاک صلی اللہ علیہ وسلم تہ کریو پنس والد گرامی سندس ملتس اتباع
صاحب صوبو کوٚر عرض یا رسول اللہ صلی اللہ علیہ وسلم أسۍ حظ چھِ قۄربان کران عیٖذ دۄہ اسہِ فرمٲے تو یہِ کیٛاہ چھِ أسۍ کران ماہی الزاہی یا رسول اللہ صلی اللہ علیہ وسلم سنت ابیکم ابراہیم یہِ چھِ تُہنٛدِس والدِ گرٲمی تُہنٛدِس مٲلِس تہٕ بَبہٕ سُنٛد سنت عیٖذ دۄہ قۄربان کرُن برونٛٹھ کَنہِ اوس اُمت مہاجریٖن ٲسۍ انصار ٲسۍ تِمو منٛز ٲسۍ کینٛہہ تِم یِم واقعی تِہنٛز ضروٗرت ٲس قُریش مگر سٲری ٲسۍ نہٕ کینٛہہ أڑۍ ٲسۍ باقین جاین ہِنٛدۍ تہِ مگر سارنٕے فرمووُکھ سُنتا ابیکُم ابراہیم گوٚو أسۍ چھِنہٕ سُہ پنُن باپ تہٕ مول مانان صُبحٲے صُبحٲے چھِ أسۍ پران اسبحنا علی فطرت الاسلام و کلمت الاخلاص وعلی دین نبینا محمد صلی اللہ علیہ وسلم وعلی ملت ابینا ابراہیم حنیف مسلم وما کان من المشرکین اوراد فاتحہس منٛز چھُ یہِ گوٚو پرٛٮ۪تھ کانٛہہ پَرن وول چھُ صُبحٲے وَنان مےٚ ہسا کوٚر صُبح اسبحنا علی فطرت الاسلام فطرت اسلامس پٮ۪ٹھ و کلمت الاخلاص اخلاص کِس کلمس پٮ۪ٹھ کلمہ توحیٖدس پٮ۪ٹھ وعلی دین نبینا محمد صلی اللہ علیہ وسلم بیٚیہِ سا کوٚر مےٚ صُبح کَتھ دیٖنَس پٮ۪ٹھ یُس دیٖن ہٮ۪تھ ہے حضرت رسول پاک صلی اللہ علیہ وسلم وعلی ملت ابینا ابراہیم بیٚیہِ ہسا کوٚر مےٚ صُبح برونٛٹھ برونٛٹھ پَنُن پٔکِو جاے شُکُر واریاہ یَپٲرۍ چھِ جاے بیٚیہِ کوٚر مےٚ صُبح پَنٕنِس بابہٕ صٲبَس سٲنِس والِدِ گرٲمی سٕنٛدِس مِلتَس پٮ۪ٹھ یِمن نامہِ وحدت ابراہیم علیہ السلاتُ وسلام یہِ ٲسۍ سٲری صُبحٲے صُبحٲے اَمیُک اِقرار کران بہرحال تہٕ انبیاء علیہ السلاتُ وسلام تِم گٔے روٗحٲنی بابا ازواج مُطہرات تِم گٔے سٲنۍ روٗحٲنی ماجہِ تہٕ وۄنۍ ما چھِ تِمن اولاد سٕنٛز کٔمی ییٚمِس یی تہِ آسن مگر بہرحال امہِ باوجوٗد اوس تِمن تمنا مےٚ گوٚژھ اللہ تعالیٰ اولاد عطا کرُن اللہ تعالیٰ ہن دیُت نہٕ تِمن اولاد کینٛہہ اللہ تعالیٰ سٕنٛز مرضی تہنٛز حکمت مگر بہرحال مۄنٛگمُت چھُ تِمو اولاد اکھتُے کوٚرُکھ اکہِ دۄہ عرض یا رسول اللہ صلی اللہ علیہ وسلم حضرت تِمن خواتیٖنن چھِ کُنیت کُنیت گوٚو تِم ٲسۍ کران نٮ۪سبت پنٕنٮ۪ن اولادن کُن مثلاً اُمہِ سلما کیٛاہ اُمہِ حبیٖبا اُم گٔے نہ موج یِتھٕے کٲٹھۍ ٲسۍ مرٕد حضرات ابوٗ سلیما ابوٗ زید حضرت بہٕ تہِ تھاوہا کیٚنٛہہ کُنیتھا مگر مےٚ چھُنہٕ اولادٕے فرموس چشی بینتھٕر چشی حضرت عبداللہ ابنِ زُبیر رضی اللہ تعالیٰ عنہ فرموس ژٕ تھاو تٔمۍ سٕنٛدِ پٮ۪ٹھ کُنیت اُمہِ عبداللہ اُمہِ عبداللہ کیٛازِ فرمووُس ماس تہِ گٔے موجی ماس تہِ گٔے اور اگر بینتھٕر تہِ آسہِ سُہ تہِ گوٚو پَننُے اولاد بہرحال اولاد چھِ اللہ تعالیٰ سٕنٛز سٮ۪ٹھاہ بٔڑ نعمت ییٚلہِ اللہ تعالیٰ کٲنٛسہِ اولاد عطا کَرِ علماء کِرامن یہِ چھُ بوٗزمُت تَمہِ ساتہٕ چھُ اِنسان خۄش گژھان اور شیٖرین چھِ بٲگراوان مِٹھٲے چھِ بٲگراوان آز چھِ برفی بٲگراوان خوشی چھِ میٲنِس گرس منٛز آو اولاد اکھ سوٗز اللہ تعالیٰ مگر تٔمِس چھُ تَمہِ ساتہٕ صرف یُتُے یوت ذہنس منٛز آسان یہِ چھُ اولاد میون یہِ چھُ اولاد میون کِتابن منٛز چھُ لیٚکھِتھ کہِ گۄڈٕنیٚتھ ہسا چھُ یہِ بنٛدٕ اللہ تعالیٰ سُنٛد کٔمۍ سُنٛد تٔمۍ سُنٛد نہٕ صرف چون اولادٕے یوت بَنٲیِتھ یَتھ دُنیاہَس منٛز کیٚنٛہہ بٔلکہِ تٔمۍ سوٗز پَنُن بنٛدٕ اکھ البتہ سوٗزُن تُہنٛدِ مَڑِ اس لیے ہے اِنسانَس ذہنَس منٛز تھٲیزِ یہِ چھی خۄداے سُنٛد بنٛدٕ حوالہٕ چھُے دوٚیمِس نمبرَس پٮ۪ٹھ چھُ یہِ اُمتی حضرت رسول اکرم صلی اللہ علیہ وسلم ہُنٛد حوالہٕ چھُے پَتہٕ چھُ چون اولاد تَوَے موٗجوٗب ییٚلہِ اللہ تعالیٰ کٲنٛسہِ اولاد عطا کَران چھُ تَتہِ چھُنہٕ تٔمِس مٲلۍ سُنٛد تعارُف کَرُن کَنَس تَل کیٚنٛہہ ہو گوٚبرو ژےٚ حظ چھُے مٲلِس ناو عبدالغنی ژےٚ حظ چھُے مٲلِس ناو عبدالغفار نہ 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 ماجہِ حظ چھُے ژےٚ ناو عایشہ فاطمہ یا بیٚیہِ کانٛہہ ناو زینب نہ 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 یا گامکہِ زیُٹھ سُنٛد ناو وَنہوس کَنَس تَل نہ فرموس أمِس پٔرِو بانٛگ کَنَس منٛز کیٛاہ پٔرِو
Әмі сөйі Аллаху Акбар, Аллаху Акбар. Әкелек деген чуарлет мені ұс. Іздер? Такид іс бір такид. Ғамик мәне еміз бача шығар нәті оның сәрі көт болшы Аллах, сәрі көт болшы Аллах, сәрі көт болшы Аллах. Асман көт ті бол, зімін көт ті бол, кайнат көт, махлуқат көт, тот ті бол. Аллах Акбар. Пат мені ұс, ашаду Аллах, илаха илаллах. Әмік мәне көп, баң паның ол жіміз қанасымыз маның, хо ғабыря, бачуз ғауахи диван, бачуз ғауах, қақчу ғауахи диван, ашаду, Аллах, илаха илаллах, Аллах талас ғурайшын күхін ебаттас лайық. Гөй әміз ғанын, өзчі сиріп қарын ебадат, Аллах таласыңыз, сүші сәрі көт дөтті болды. Гіт бұрыз дуайлайды. Әмпіл бұра, ашаду, анна, Мухаммад ар-Расулуллах. О, гобра, лырка астан я лырки, мяни олада, бачысы гавахи диван, ами катинз, ки хазрат Мухаммад, салаллаху алейху ассалям, чи Аллах таласын Расул, пайгамбар, наби, тамиштим сузмин ашкун, бачысы туханд умати, бусы туханд, порнаси дайлати. Тама кемсун таарып кору кайди. Аллах Таала сун би Расули Худа саласун. Кин бирбоп сун таарып курас, маам сун петру сун. Кай жонди таар. Патвонас хайя ала салах, ка? Вал пар намаз. Ату жук наам дун чан ни ке. Бадам гол дав ни ке. Конг тул ни ни ке. Дукан дэри карни не ке. Чучу камат асли Аллах Таала сун ибадат карны кадр бандиги карны кадр اور عبادت اس میں سے ساری کوت اہم ترین عبادت سچے نماز سچے گویا ایمیشی ونن اتا معصوم بچا یا چو بظاہر نماز مر حقیقتا نچے یہ ہے کامیابی حی علی الفلاح حی علی الفلاح والپا کامیابی کن ہمیشہ اس کامیابی نہیں اس کامیابی نہیں کیا کہ Бапыр жуын юс, рапын зылаш, сорлаш. Туын валеты жуын, туын валеты жуын, конга валеты жуын, дукандарын жуын. Формоз его арзи, дуд маслаки. Хайал фалах. Фалах ванан, таз кам еби ятман инсансы сари таманна пуры гасин. Кя? Сари таманна пуры гасин. Сари таманна. Ор хар кисмук таклиб асес дур. Хар кисмук. اگر ساری تمنا پور گئیس نے کیا تھے نہ فلاح نہیں تھے اگر تمنا پور گئیس مگر یپر کن تم سائڈ اس پریشان مبتلا اچوانا نہ فلاح اس لیے فرموس حی علی الفلاح حقیقی کامیابی چھ اتمس اور کتابن مز لکھت حقیقی کامیابی میل انسان اس تیل سے جانتا سمن اندر ہے چھ جانتا سمن اندر ہے جانتا سمن نبرکن یوتا نہ ستا ہے نا یہ چھ اندر چاو ادخلوها بسلام آچ اندر جنتس منز چاو جنتس منز اندب تبنس نا بڑک زا نا کری دوت زا نا کھوچک زا نا درائی دمکائی زا کان نا چھے ایتی موہ نا چھے ایتی مچھ نا چھے ایت چلے کلان تا نا چھے ایت جونج گرمی لا یرو نا فی حشم سم والا زم حدیرہ کڑی چنی نکہیں تیل کل جنت اللہ دی ورستما ہائی گوی بطوری وراست بطوری خیلی چنی کن یور بڑک نکی ہمیش رجک جوان کوئی تیس کالس فرموس عبادن عبادن ایک گام ماں اس میں دبوس گام ہوئی نکی ہیں کوئی گام وہی بیٹی میں سکی کی کام یہ بھی دنیا آز مز کچھ تمنا پورا گسن نا سکت گو پر بڑ دبان بگسن بڑ گئی گسا یہ تمنا پورا زندہ دبان بگسن بار گئی کسا یہ تمنا پور کتاب انمسی لیکن بزرگو لیکن اقوال سبحان اللہ فرمو کہ انسان اصل مقصد چون عبادت بندگی البتہ نوم جیسی ضرورت نوم جیسی واند آپ کانگڑی مشتی کا چاسن پھرنتی کا چاسن ہمام جیسی زالون واند دراو یہ من چیز ہم روزن میں ضرورت یدے کڑ بچلج تو بطمیٹ کیو تریش لجی تریش دام چو یم چی ضروریات مکان تیگا چاسن گرد تیگا چاسن اور یو چیچا یونگا چو
یم چھ ضروریات جسم چھ حاجت کیا چھ حاجت گو غریبس چھ پنی حاجت گسن پور کن حدس تان مکان چھ تو بہرحال مگر نباون چھ شنگن چھ امی چھ بنا واریہ بوڑ مکان بہر سچ مکانس من روزن مے کیا ون کہ بزرگ کیا لکھمت سبحان اللہ پرو آ گیا حاجت بیا گئی چاہت کیا یہ تم بڑ گہرائی سانیا دا حاجت بیا گو چاہت حاجت گو روٹی کپڑا اور مکان چاہت گو تمنا کیا لکھمت چونکہ ہاں اردو پڑھ چک لکھن آج کل پت کو اشور دی مگر اردو پڑھ کیا لکھت حاجت تو فقیروں کی بھی پوری ہوتی ہے حاجت تو اچھا نا مزن نان کباب کھین نہیں کی دال بت کھیون ہاک بت کھیون ضرورت ہے گئی پور گئی نا پانچن ہتن کانگر چھس نہیں کی شیٹن ڈڑس ہتس چھس کانگر چھس کون نار پور کھوتی نار پور کھیتی گو ضرورت گئی پور کالین چھس نہیں کی پاتی چھس نہیں بیو ترام بٹ چھس نہیں کی کاتروی مٹ چھس تے بڑ گاڑ چھس نہ نوان لکھن شیتن لچھن ہنس کی کھٹار چھس سب سیکنڈ ہینڈ گاڑ تھی وہ نبن چھ کیا حاجت تو غریبوں کی پوری ہوتی ہے حاجت تو چاہت تو بادشاہوں کی بھی ادھوری رہتی ہے چاہتے ہیں تو حاجتیں غریبوں کی بھی پوری ہوتی ہیں اور چاہتے ہیں بادشاہوں کی بھی ادھوری رہتی ہے بادشاہ کی چیز چاہت چھن پور گسن تک چھ وجوہات کی چاہ حاجتن ہند میدان چھ محدود حاجتن ہند میدان چھ گو حاجت کنت کن حدس تین پور ون مز اور چاہت اس تیوت بوڑھ مدان ات کن انسان دن اتن کن پتہ کتس اس چاہت بڑھتی رہتی ہے چاہت لہذا اس انسان دنیا من دپ میان چاہت گھس پور گھن دوستو تمس پریشانی تلن کیا تل وجہ چاہت گھن پور کی تم چھ بادشاہ پور گھن تو چھ تمہیں گھن پور ہاں حاجت ہک پور کن حدس تان تقریباً تقریباً گھن یہ ارشاد فرمو رسول اللہ صلی اللہ علیہ وسلم فرمو اس صرف چاہت آس پور یسن کرنی تمس یہ یڑ بھرت زان تمس یہ یڑ بھرت اگر تمس وادی دمو سنسن تو چاندی ہن لو کان علی ابن آدم وادیا من الذهب والفضه لتقى ثالثا وادی دمو سن تو چاند بھرت پٹس پٹ بہرن من لب تگا سارے سب سے ساڑھے ترم کیا چھ دپ ترم کت کم از کم لوکیشن ون کیا ون مے ترا یت فونس پہ وچ ترم اگر دمو سو ساڑھے ژورم کچم تمس دپ ہے چھ ژور چھ ژورم اگر دمو سو ساڑھے پنچم کیا چاہتم چھ اند کنی پت فرمو والا یم لو جوف ابن آدم الا تراب بنی آدم بر نی کہیں یڑ مگر قبری ہز مل قبری ہز امس انسانس امس چاہت زبردست خواہشات منس بچومت فرمک امس لالچی سن یڑ یہ برتھی زن ہاں اخ چیز بھر امس یڑ قبر ہز مل یعنی یہ مر پہ دفن کرو پہ پھرو امس پھٹ مل پہ آن اڑ دن کھورو ست چل اڑ آ لون دن ست دن ات پھرن آن پہ مل ہو ان اڑ مل ان اڑ آن ترا اتو سی اڑ لون سی اڑ بلچو سی فرم بس امہ دہ یہ یڑ بھرت امہ دہ یہ یعنی امس گھن وی تسلی کہ دنیا نش گو یہ جدا ومس گاس تل تہ پنس ملکیتس مز بالکل نی کہین بس کفن یوت چھس تو باقی پیو سوری یتھی سب ٹھاٹ پڑا رہ جائے گا جب لاد چلے گا بن جا رہا تو بہرحال یم چاہت چن کن گھن ختم فرمو حقیقی فلاح چھ ات دینس مز خدا سی فرما بردری مز حیال الفلاح یہ تعارف کیا اگر لوگ دپن لوگ کیا مثلاً کان غیر مسلم دپ ہے تم مسلمان کتیا سید ساد یہ بچہ زامت ون امس کوشر تران فکر کھین زبردست عربی کنس مز امس کیا گھر امس سی دپوس یہ حکم چھ سرپنچن دتمت اس کی یہ حکم چھ حکیمن تو ڈاکٹرن دتمت کی یہ حکم چھ دتمت تم شان بڑ ہاں عظمت وی یمس ہو گاٹن نہ اوس کان نہ چھ کان نہ آس کان قیامت کس صبحس تان
تمہ گاٹل حکم دیتمت کہ میانس امتس پڑو بانگ کت مز گنس مز امس کیا گھر امس اچھا پتہ اچھا پتہ یہ نو کیسٹ کیا نو کیسٹ یہ کرت ریکارڈ کیا کر آج آئی سائنس دنیا یہ موبائل برونٹ کن پڑھ ون سہ کر تی ریکارڈ کن کر امس ادر کن کیسٹ یعنی امس بانگ پڑ کنس مز کت مز پڑھ تو ام کیا کور ریکارڈ ام کور نا تی ریکارڈ روحن بوز کم بوز روحن بوز گویم لفظ مز بیل پھول تروک امس اسلام تو ایمان دلس مز امی سات دنیا مز آ گڈ بوزن یہ کلام گڈ بوزن اللہ اکبر اللہ اکبر بی بوزن نی کہین نہ بوزم چونٹ تو نہ ڈون تو نہ بادم تو نہ کونگ نہ کھ چیز روٹی کپڑا مکان تہ بوزن نی کہین گڈ بوزن اللہ اکبر اللہ اکبر بوزنا کن نہ اور دوستو ابتدا گئے امس امی کلام سیت فرموک من قال من کان آخر کلام لا الہ الا اللہ دخل الجنہ یمس یہ کلمہ دراو مرنے وز زی مز سہ گ جنت سہ گس گو ابتدا تس لفظ اللہ انتہا تس لفظ اللہ یہ گو اخ انتظام امس دوم انتظام فرمو کہ وچ امس دود دن کیا دن یہ گھس یاد تھا یل بچہ تول سپدان تمہ چھ سن پہ بس لگان کی بچن دہس چون دود کہین اڑس دہس چونی وی زبردستی تمہس دود دن وجہ امس سیری آر دس پروردگار سیری بہرحال فرموک ام پتہ کرس تحنیک تجا دھیان مے کن پور دھیان تحنیک کیا تحنیک معنی کیا گو مدر چیز کاشر کھنڈ پیس تر کڑن بس چٹکی بران آسس من یہ بالکل کن جائے لکھت اصل چھ کھنڈ تر امس کی اصل مقصد امس گوس کنس بزرگ سن لابی دہن گڑ وات کت مز آسس مز ات کھنڈس آئی خبر کیا کیا رلائت کیا تروتس بیس یہ معصوم آس نا اگر یہ کیا کر کھنڈ بھلن سہ ثاپن خزر پان حضرت رسول اکرم صلی اللہ علیہ وسلم ثاپ اسس دن بیس نرم خزر کیا پتہ اس پن زبانی مبارک امس بچس تر کت مز آسس مز سوس سہ دن تک بیس چونکہ ات مدر تسان فطری طور پروردگار تمت بنی نوئی انسانس امس مدریر خوش گسان کیا نون گس امس خوش کی سن سوال پید گا واللہ عالم کیا پروردگار تمت ات زی شرف امس گا یہ مدر خوش تو خزر اس تر چوپت امس لاب تمیک یہ تمیک نرم اس سہ تا تمس تال ست مگر اس یہ بازر خزر خوش خزر سہ کت ثاپن بہرحال اصل مقصود اس کہ یہ بزرگ یہ اللہ اللہ کرن وول اہندس لابس مز اثر شاکن نا کتابن مز لکھت اس حکم مازس سی حکم لابس تہ لاب گو زی ہند سرہ مثلاً اخ شخص گاو چاون کن گاو عادت کن سات سمس دن زی ست پیش کلس کت تتنس کلس پیش کر تہ تہ وچمت مت وچمت وی مے یاد کہ مت کتہ لٹ اہ پیش دن سہ لکچارس مز نا گاو چاون گا دن پیش حکم کل چھلن ضرورت کھین اگر چلک نرواز چھ اگر چلک تو چل تو واہ واہ سوال وجہ کیا وجہ اہند دود حلال کیا اہند ماز حلال اہند اس لاب پیش دت یہ ناپاک کی ناپاک ات برخلاف اگر ہونی بچی کس سہ دی کھورس پیش تم لکٹ ہونی بچ نا یون بڑی نی تم سن پتھری یہ لگائے لاتھوڑ یا لگائے کن ہم تو لکٹ تم سن خصلت پتہ کی ہونی بچہ آو سہ لکٹ بچور تم پتہ سہ آو دن پیش کت نیر سا چل سا کھور کیا ٹھیک نہیں نماز پڑت کھین وجہ یتس تم پھش دت ٹھے پیش دت زی ست یپر یپر سرہ لاڑو ٹھے اندی زی ہند سان چی چل وجہ چونکہ اہند ماز ناپاک کیا
اوہند لاب یس امس سرف چیمن سنچنا تازہ گوبری پتر یاب کافی تجا جان مے کن گو لاب چھان الگ الگ ہت لابس حکم یت بیاک یت بیاک یت اتھے پہ کتابن مز لکھت آب بالٹین ایک شخص تھومت سران کرنے خاطر گاو آئے تم نی اور پاوا پاوا چین اتھے کٹ بریڑ آئے تم تو تول جوڑا تار بیس بالٹین من آو ہون تم تر تک اس کیا تر ترشونی بالٹین الگ الگ حکم ترشونی بالٹین حکم وجہ کیا جانور بدلان تو حکم بدلان بہرحال اس امس بچس دوپک تہنی کروس اس یہ اللہ اللہ کرن وول انسان آس خدا دوس آہندس لابس من اثر اہندس لابس من اہندس پھکس من اثر اہندس لابس من اثر سی اثر کیا وات امس بچس کت من میادس پہ واتس نا گو کلام بوزن یا دنیا من گڑ خدا سن اللہ اکبر بوزنا اور اہندس شکمس من ووت ماجہ ہند دود تہ گڑ کی گڑ ووت امس امس بزرگ سن لاب بیمہ خزرک اس خدا پود پن وچن کان نقصان چھ اتھ من کھین تمیک سہ شیر یہ ووت امس گڑ دیت لابس اثرات آس بیت یل پان آسان تہنی کرن حضرت رسول اکرم صلی اللہ علیہ وسلم تات مبارک لابس کس ہے تور کس وات مدینہ طیبہ من قبہس من تی نزدیکی کیور اخ یہ کیور اس تمہ زمان تہ سہ آز تہ تت اس آب کڑوا کڑوا گو نن مز اس تت کیا سمندر چھ نکھے نن مز آب اس گتل مگر تریش اس بنان چین صاحب صبو کر عرض یا رسول اللہ صلی اللہ علیہ وسلم حضرت کیرو آب گتل مگر ٹوٹ چھس کورک درخواست حضرتو نیو تشریف تمی کیری من کھوڑ آب کھاڑ صاحب صاحب بالٹین ترو کھوڑو ام من رٹمو پیالس من اخ پیالہ نا یہ ترو پنس دہانی مبارکس من کر کلکس ترو بی واپس کت مز چیرس من ترو کت مز ات کیا رلو ون لابہ دہ فرمو کھڑو سا ون آب گڈنک بالٹین کھوڑک سوس ٹوٹ کڑوا ویل دویم بالٹین کھوڑک سوس مدر سہ کیا یت سی کالس بدلو کیرک سورے مزہ اور سہ کیور آز تیا الحمد للہ رب العالمین مے تم تریش چمت ون چھ یاد تہ کچھ لٹ چمت دہ لٹ یا تری لٹ گو ات لابس یوت اثر ون یہ بچس اصس من ووت دہنس من ووت تمس کیا اثرات آمت تمک اور چونکہ بزرگ آن اللہ اللہ کر خوب حضرت مولانا روم رحمتہ اللہ علیہ فرمان اللہ اللہ انچ شیری ہست نام شیر شکر میشو جانم تمام اللہ اللہ سبحان اللہ یہ رب العالمین سند نام مبارک کوتا مدر تو میوٹ اللہ اللہ انچ شیری ہست نام شیر و شکر میں شو جانم تمام شیر گو دود شیر کیا گو شکر کیا گو کھنڈ دود چھن پان تہ مدر ون یل تک کیا رلو سنڈ سہ کوتا مدر بن پہ آ تھوڑا گرم گرم دود چھا کیا مز چنس تو حضرت فرماون مے ہسا چھ باسان اس میون یہ وجود کیا یہ ہسا گو شیر شکر کیا گو یعنی دودس رلو کھنڈ اوتانی الگ دود اس الگ کھنڈ اس الگ رلو اکوٹے کمہ سکر اللہ سی کم سی مے ہسا کور ذکر اللہ تیوت وی مے باسان میون وجود کیا یہ گوم شیر شکر اثرات پیون بہ زان ستھی اخ سہ سٹھا ذکر کران یت ونو ذکر نا کیا ہت لٹ پڑھن درو شریف پتہ دوں تمہیں تجبی چندس دوں مے مکلو کر تائ نا ذاکر ہر وقت ات سی حالان زمیندری کر تمہ وون مے دوپن مے ہسا چھ باسان مے اسس من ماچھ کیا ماچھ کہ مے ہسا چھ باسان برابر تیتھی میچھر
ییلی گروٹ وال بون کن زان چھس ماش والن کو کن تمی اللہ اللہ کی اثرات چھ پیمی تت انجس ات لا ابس پہ توے چھ گژھن تہنی سو انسان کر یس تموک چوان آس کیا یس سگریٹ چوان آس سدی کتھا چھ تمی چھ اسس مشک یون سگریٹ مشک تموک مشک سکیا تہنی کریمس بچس ایم سے انفیکشن گژھ خلاص چھ یہ کہ یس یہ بچہ اللہ تعالیٰ ہن دیت کانس پرنس عطا امس گوڈنیت سوچن یہ خدا سن بند کیا ام پتہ چھس یہ ذہنس من ہر وقت تون یہ امتی رسول اکرم صلی اللہ علیہ وسلم ام پتہ میون اولاد وان چھ ترے کام امس انسانس کرن نمبر اک یہ گژھ پنس بچس تربیت کرن امہ انداز امس گژھ ترن فکر بہ کہند بند چھس بہ کہند یہ گژھ پروردگارس پہچان لکچار پٹ امس ون اللہ تعالیٰ سن قدرت آسمان بنو خدائن آفتاب یہ گئی ونی آفتاب کمی بنو دپس یہ بنو اللہ تعالیٰ بہرحال اللہ تعالیٰ کو سن کاشر پہ خدائن بنو یہ بنو خدائن بنو اتی ون سہ زمون کم بنو دپس یہ بنو خدائن یعنی امس تیوتہ اللہ اللہ ون امس گھس یقین گھن دلس من کہ پریت کان چیز پود کرمت کم ات ست ست امس تعارف کر رسول پاک صلی اللہ علیہ وسلم یوت یہ بوڑ تہد نامہ مبارک ون تہد واقعات ون تاکہ امس یہ لکچار پہ عظمت محبت دلس من رسول پاک صلی اللہ علیہ وسلم یوت یہ بوڑ گھس امس گھس عقید مضبوط اور پتہ ہچن یہ خدا سن بندگی اور اطاعت رسول اکرم صلی اللہ علیہ وسلم امس ون دشن کیاز یہ فرمو رسول پاک صلی اللہ علیہ وسلم امس ون سلام کر ہمس جتس کیاز کر سلام یہ فرمو رسول پاک صلی اللہ علیہ وسلم دسترخانس پہ اگر یہ کان چیز رٹ کانس دپوس دشن ات تلنا کیا دشن ات تلنا اگر یہ نس ہی دن دپوس دشن ات نی کوری ات دن چھ یہ ون بچس کھڑا کھڑا مہ کر پیشاب نیر پتھر بہ وت باتھ رومس من ان چیز ہچن یہ چبلس کن بہ کر پیشاب نہ اکن چی چبل اکن بہ کر پیشاب کی تھوک مہ تراو اکن یہ ہچن دشن ات کی کمی ات توے شر پتہ ون دپن مے کس دشن ات لکٹس تمن مٹ پتہ بچار تمس گھس ات بدل تھی دپن مے کس دشن اجن چشی دشن یا چس وار پتہ یاد تھون مے شی کس دشن ات اندی دشن اون سلام دی جواب نیم سری چیز گو امی شو تربیت ام پت کیا چھو ام پت چھو میون حق کیا چھو چپیٹ کیا ونس مولشن کیا حق چھو ماجون کیا حق چھو اگر اکھ انسان اولادس تربیت کر صرف پنہ خدمت خاطر کیا دپ یہ گوس افسر بن یہ گوس بوڑ بزنس مین بن پتہ آپ اڑن روپی تو بادشاہ حلم مس ترا تو رٹن دوستو ام کر خیانت امس سیا کر امس کیا امس کمس اولادس سیاز یہ خود غرض یہ ہچن امس تی امس پانس آرام مل راحت مل یہ ہچن امس ار بر اور گلاس برائے تنگ کام تون کام اور پڑھن تمام کمپیوٹر ومپیوٹر مگر امس صرف یہ امی اور زینت گو اللہ تعالیٰ سن تعارف کرنو نہ کہین تہذ پہچان گیس نہ کہین حضرت رسول پاک سن پہچان گیس نہ کہین پگہ یل یہ نیچو امس جاڑ والن واپس پتہ دپن ہے مالس ماجد حق کرنا ادا حضرت علی رضی اللہ تعالیٰ عنہ تم نش آو کیس اخ مل کور مقدم نیچیس کمس کورنس بہر ان بلت عدالتس من تم دن عدالت اس نچ تک لگن زری ٹور وری پانچ وری سات وری تھی لگان کن کیسس تو حل گھن اخ ملس زم ملس انکے نا دن نچو ول سا مل کورمت ٹھیک مقدم حضرت کیا حض مقدم کورمت چون مول ونان کہ یہ مے حقوق پور کر حضرت بالکل ٹھیک حض گڑ فرمائی تو مانس مالس ام چھ مین حقوق پور کرم کن مانس مالس ون تو گڑ ام چھ مین حقوق پور کرم کن دس ون سا کیا نز رسول پاک صلی اللہ علیہ وسلم فرمایو یل تہ نکاح کرو تھی کرزو دیندار خاتون سیت کمس سیت امس پرست یمس سیت نکاح کرت سواسا دیندار کن سواسا دیندار کن امسی پرسیو حض
کیازِ أمۍ کوٚر نہٕ دیٖن کِس بُنیادَس پٮ۪ٹھ خبر مال کِس بُنیادَس پٮ۪ٹھ کوٚرنا کِنہٕ حُسن جمال کِس بُنیادَس پٮ۪ٹھ کوٚرُن تہِ یہِ اوس فرمومُت اِرشاد رسول اللہ صلی اللہ علیہ وسلمو تُن کہُل مرات الاربعین لجمالها ولمالها ولحسبها ونسبها ولدینها ژورن بُنیادن پٮ۪ٹھ چھُ دُنیاہَس منٛز نِکاح گژھان یا چھُ گژھان حُسن جمال کِس بُنیادَس پٮ۪ٹھ کَتھ پٮ۪ٹھ ییٚمِس یُس پَسنٛد آو تہٕ گوٚو پَتہٕ چھُ خۄدایَس مانان ٲسۍتَن یا مَتہٕ ٲسۍتَن مانان بہرحال بَس أمِس چھُ کۄکرَس کُنی زنٛگ ؤلِو مالہِ ہا کیٛاہ مالہٕ کِس بُنیادَس پٮ۪ٹھ کہِ یِم کوتاہ اَنن یِم کوتاہ بَرَن کۭژاہ بٔڑ چھےٚ اَلمارٮ۪ن پٮ۪ٹھ کوتاہ ترٛام چھُ ہُتھ سۭتۍ تہٕ غرضا کیٚنٛہہ کہِ أمِس چھا کیٚنٛہہ دیٖنی یِمَن اَتھ کِنہٕ نہ تَتھ سۭتۍ نہٕ غرض کِہیٖنۍ فرمووُکھ ؤلِو ہسا بیٚہا وَ نہ سا بیٚہا کرٛام کیٛاہ چھَکھ تہٕ ذات کیٛاہ چھَکھ فرم ؤلِو دیٖنہِ ہا مگر ژوٗرمِس نمبرَس پٮ۪ٹھ کہِ کیٚنٛہہ اَفراد آسن کَران نِکاح تِم آسن وٕچھان شرافت چھَکھا کِنہٕ نہٕ دیٖندٲری چھَکھا کِنہٕ نہٕ یُس پَنُن زامتُر بَناوان أمِس چھا خۄداے سٕنٛز جان پہچان اَتھ کِنہٕ نہ یُس پَنٕنۍ کوٗر بَناوان نوش اَنون أمِس چھا دیٖنی یِوان کِنہٕ فرموکھ یِم آسن کَمٕے اَفراد یِم یہِ وٕچھان تہٕ أمۍ جوانن دوٚپ حضرت گۄڈٕ پرٛژھ تہٕ أمِس ژےٚ کَس سۭتۍ کوٚرُتھ نِکاح کیٛاہ پرٛژھِوُس حظ دَپان تٔمۍ اوس کوٚرمُت تٔمِس أکِس خاتوٗن سٕنٛز یۄس ٹھیٖک ٲس نہٕ دوٚپنَس گۄڈٕنٮ۪تھ حظ کوٚر أمۍ اکھ ظُلما مےٚ پٮ۪ٹھ یی دوٚپنَس پَتہٕ وَن تَس ناو کیٛاہ تھوٚتھَس کیٛاہ دوٚپُن ناو تھوٚونَم جوٗل کیٛاہ جوٗل چھُ وَنان گُہہِ کیٚمِس کَتھ تہٕ یہِ وَن تہٕ ناو کیٛاہ دوٚپمَس تَمہِ پَتہٕ حظ اوس مےٚ صرف یہِ دُنیاہٕچ کٲم کَرناوان کیٛاہ کَران ہۄ کٲم کَر یہِ کٲم کَر صرف دُنیا خۄد غرضی پَنٕنۍ مگر مےٚ نہ حظ چھُنہٕ دیٖنی اِسلاما ووٚنمُت زانٛہہ تہِ تہٕ وۄنۍ چھُو حضرت تۄہہِ فٲصلہٕ پانَس نِش تہٕ کیٛاہ سزا شوٗبہِ مےٚ تہٕ تہِ دیٖتو ییٚلہِ أمۍ یہِ بوٗز یِم سٲری چیٖز حضرتو فرمو چون مُقدِم کَرٕ بہٕ خٲرِش کیٛاہ کَرٕ چَنہٕ سَزٲے چَنہٕ نیر ژٕ گوٚو بٔری وجہ أہٕنٛدِس مٲلِس دوٚپُکھ دوٚپہوس ژےٚ چھِ نہٕ أہٕنٛدۍ حقوٗق پوٗرٕ کٔرمٕتۍ کیٚنٛہہ ژٕ چھُکھا دَپان یہِ گژھِ میٲنۍ حقوٗق پوٗرٕ ژےٚ چھی گۄڈٕ أہٕنٛدۍ حقوٗق پوٗرٕ کَرٕنۍ تٔمِس گٔژھ پَتہ آسٕنۍ خۄداے کُس گوٚو رسولِ خۄدا صٲب کُس گوٚو مول موج کیٛاہ گوٚو مےٚ کٔر اَکہِ دۄہ أکۍ تَنہٕ گوٚو واریاہ کال واریاہ ؤری گٔے وۄنۍ چھُم نہٕ یاد تہِ کۭتیاہ ؤری أکۍ شخصن کوٚر فون دوٚپُن بہٕ حظ چھُس ڈاکٹر صٲب أمِس حظ چھا دوٚپُن مےٚ چھُ کیٚنٛہہ سوالات مےٚ پرٛژھا ؤنِو فونَس پٮ۪ٹھ دوٚپُن نہ بہٕ یِمہٕ اوٗرۍ تہٕ أتی وَن مےٚ سۭتۍ ژےٚ چھی دوٗر واریاہ تہٕ فونَس دوٚپُن نہ حظ بہٕ یِم ووٚن مےٚ سۭتۍ یہِ میٛانٮ۪ن چٔشمَن پٮ۪ٹھ بہٕ ما زانَن وٕچھمُت چھُم نہٕ کِہیٖنۍ بہرحال اَکہِ دۄہ حظ آو یہِ کوٚر وۄنۍ الیک سلیک ڈِسکوٗم صاحب چھُ بہٕ حظ چھُس فلٲنۍ صٲب چلو یہِ تہِ کوٚرُو تُہۍ مےٚ دوٚپ ؤنِو کیٛاہ چھُ وَنُن دوٚپُن نہ حظ بہٕ وَنہٕ تَنہٲیی منٛز بہرحال اَمہِ پَتہٕ وٲتۍ باقٕے طلبا وۄلبا مہمان وہمان درٛٲے تہٕ وۄنۍ چھُ سُہ تہٕ بٕے یوت مےٚ دوٚپ آسٮ۪س وۄنۍ کیٚنٛہہ گَریلوٗ پریشٲنی چھَس آے کیٛاہ چھَس آے چھُ واریاہ چیٖز آسان آز اَڑٮ۪ن چھُ بٲژَن آسان پانہٕ ؤنۍ جگڑٕ اَڑٮ۪ن چھُنہٕ نِکُک اِنتِظام گژھان کِہیٖنۍ اَڑٮ۪ن چھُ صحت آسان واریاہ چیٖز چھِ بہرحال کیٛاہ آسٮ۪س یہِ آو مَشوَرَس مَشوَر چھُ مےٚ دیُن أمِس یہِ مےٚ بہتر باسہِ مےٚ حظ چھُ پرٛژھُن اللہ تعالیٰ ہَس مُتعلِق کٔمِس أمِس اللہ تعالیٰ ہَس مُتعلِق کیٛاہ چھُ تۄہہِ پرٛژھُن دوٚپُن اللہ تعالیٰ چھا کِنہٕ نہٕ چھا کِنہٕ أمِس نہ حظ کیٛازِ چھُ نہ حظ أسۍ کٔمۍ بَنٲے بہرحال أمِس سۭتۍ کٔر مےٚ اَتھ سۭتۍ کَتھ کٔژَن مِنٹَن کیٛاہ ووٚنمو وۄنۍ چھُکھ نہٕ سورُے یاد تہِ کیٚنٛہہ تہٕ بہرحال یہِ چھُنہٕ خۄدایَس مانان حظ یعنی یہِ چھُ اَتھ شَکہٕ شُبہَس منٛز گوٚمُت مُبتلا اِنسان بَنے پانَے تہٕ خۄدا چھُنہٕ کِہیٖنۍ واریاہ چھِنہ تِم تہِ آ آز چھِ واریاہ پٔرمٕتۍ لیٚکھمٕتۍ اَن پَڑھ کیٛاہ پٔرمٕتۍ لیٚکھمٕتۍ کیٚنٛہہ جِس پَرنے سے صاحب نہ مِلے وہ پَرنا ہے اور یُس یہِ آیو اَکھ خبر کَتھ تانۍ مُلکَس ہالینٛڈ کِنۍ کَتھ تانۍ دوٚپُن چھُس بہٕ کَران کٲم یِمَن تہِ حظ کیٚنٛہہ وظیٖفہ دِتہٕ ایٖمان گوٚژھ روزُن مےٚ صحیح سٲلِم مےٚ دوٚپُس ژٕ کَتہِ دوٚپُن فَلٲنۍ جایہِ کٲم کَران دوٚپُس تَتہِ کۭتیٛاہ مُسلمان دوٚپُن مُسلمان چھِ کَمٕے دوٚپمَس زیادٕ کٲم دوٚپُن زیادٕ چھِ عیٖسٲے کِرٛسچَن أمِس ہَسا یِم تَتہِ مُسلمان چھِ تِمَن چھا دیٖنی اِسلامَس سۭتۍ کیٚنٛہہ تعلُقہ کِنہٕ نہٕ دوٚپُن ہو پرٛانٮ۪ن چھُ
پرانین کنی عدس تانج پرانین چھو تمس ناین دبون ناین چھن کی یعنی تیہی نیم پڑھنا ہاں جن بج بج جگری کئی مز مز ان تیمن کیا چھن دبون تیم چھو سواری اتھیسٹ بنی مید اتھیسٹ مانے گو تیم چھن خدا اس مانن تیم دبون یہ بنیو کارخان پانے تو خدا ہی چھن تو مائی وقت چھو راستگازی کسی حساب ہے مال چھن تیت پڑی بھی لیکھ بھی کیا مگر تیمن چھو دینی ایمان تیمن چھو نموش پڑھنو بہاری واد چھکنا پڑھو گو آسمان دی پڑھو زمین دی پڑھو تت چھے آسمان پڑھو آسمان بناو گل والا آوی دا سمجھ یتنے ستن پان بین دون رو پین ہون شما سواسا سے پیوٹ چورنی آنن آسمان پتا کوئی تیسی چورن آنن شما نے پان بین یوں تا آفتا بین پان ہے کیا شکس کر یتنے گاسپس پان کھیسی زمین منس یہ اس کائنات یہ بنیا ہنگ تو مگر اچھنا کم بناو نو لے یہ ایت انسان جیتن کانچن کانسی رلن کی ہیں یہ ایت انسان کم بنائی یہ اوچ کم بنو نہ بنو میں مویت نہ بنو میں ماج نہ بنو بڑی بابنت نہ بنو نانی نہ بنو کانس نہ بنو ڈاکٹر صاحب یہ بنو نہ تم پروردگار یہ سب بناو نو چھو دماغ اس مستح کیا اندر یہ کم بنو نم اندر نم ساری نم تان ہم کم بنائی کنچا چھنا انسانس گوھر کرو آتھ سبحان اللہ نام چھت کٹ کھڑی نیم مازمز میں آنی پرور دے گارا سبحان اللہ اس کافز کو جا لائے مز کیا بھی شیعت وری ستت وری اگر کہاں سے تو چھنا کافز آسان برابر یہ چھنا ششتر کافز پہ ہون پانچ بھی بدلا ہوئی بوٹ چھے نازتا ہے خبر کہتا ہے خور چھتی مائی خور چھ دند بورش بورش مکلے خبر کہتا ہے دان چھتی مائی ارجی کہتا ہے ٹیک چاہش دان کیا چھ اسنا اسن سوال چھ کیوں ہوچ کت کر بنون سبحان اللہ کت کر بنون آتھ اگر ہم جو ایسے نہیں کی اس لگانو کوئی نہیں اس لگانو تو لو کت کر لکھو کت کر کت کر کیا کر یہ پر واتوں یتا ہے تی تھنس بینڈ کیا تھنس پت کت کر پھو کت کر بنون پھیک مس کت کر کڑنی نڈ نبر پھد پت بنانے ز اگر بون پانا اسن کی تن ہم لگن کوئی نہیں سوچن اللہ سو پروردگار کیو تھا اش اس بنائیں ز کچ خوبصورت اش نا تے کیا کہ بنائی آٹو سنا سن سا کہ دبی ہو نیت تھا وقت شبیانی کی کیا بیر اش نہ بر اشن سیدہ کانو کری کی نیم لگن زمین اس اشن تو نہ بنیت گھر کیا بنون اس چن اچ مس کارت سیدہ کا تے شکار حفاظت کیا چس ہپور تھی ہپور تھی اش تور تھینس پھر تے اختور تال تے اختور پتنس اشروال دی کیا چنس یوت پروردگار بہرحال دمو تم چھن خدا اس مانن جوانا اپس میں فون کر تم ہے بڑی بچ بیمار تو دعا کرو مستو وینا گے سے شفا نہ مانگ جس کے ایمان مانگوس کیا اب وہ کیا شفا دیس ان شپ تو بس تو لاڑ جو تھی اس شفا تندرستی مانگوس مگر میں تو جات پان مانگ سے بس کیا ایمان ہی مانگوس کیا جی ابھی چھو اخری دو ایمان ہی گسے نصیب گسے بہرحال کیا دو گئے تو کچھ ہاس گزرو ساس فون اس پٹی مت زندہ گلا منز کو بھی ہفتہ کھن دپن ہے میں اس باب خوابس مس باب بس میں خوابس میں تو سو بابا ٹھیک شکو دپن ہاں شکر خدا اس من ٹھیک ہو چھ نہ تو سیا سیا پتہ خوابس مس یچ گزرو مت دپن میں وا جہنس مس شنا کچھ تا جہنس مس اسن یچ گزرو مت دپن میں وا جہنس مس گزرو مت تے میں بابا ٹھیک پڑ چھ دپن خوش پڑ مس کیا خبر ہے دپن اشا گس مان پھر اشی البت تو جو خاطر شیشتر زیادہ مضبوط ایمان یہ پڑھت لکھت سمجھ یونس کی تو دپن پرین دین اسلام پہ نئی بنے تو بہرحال یہ جوان آو مے نش ام پت پرسو میس قرآن مجیدس متعلق کت سیدھی کتا اس پروردگار سے مان تو قرآن مجیدس کیا مان سو ام پت پرسو میس حضرت رسول اکرم صلی اللہ علیہ وسلم حالانکہ رب العالمین چھو گواہ کن سے سوری کائنات کیا سنا تمام انبیاء علیہ الصلوۃ والسلام اولیاء کرام گوڑ چھو خود کائنات گواہ ایش اسلام بناونے والے پت چھو رسول اکرم صلی اللہ علیہ وسلم دوستو اس مصری کتاب میں دیکھیت اکھ اکھ چیز موجود کیا سوانے حیات سیرت مبارک
کتن تروک تشریف کتن تھوک یہ سجائے کت گئی وہی نازل یہ سجائے دنیا منوق تشریف مولد جائے پیدائش سہ گئی یہ سہ گئی ہجرت کر کمہ وتہ نیوک تشریف یہ وت یہ سو وت موجود حس کت گارس من بیٹ کھٹت ترن دن یہ گار سور تو شکل من برابر آج چھ ہام تہ ڈجم سکن یقن یل تشریف پیو مدینہ پاک یل وت قبا کتن تھوک تشریف یہ الحمدللہ واریاں لکن پتہ لگان کتھ تمو تشریف تھوت سہ جائے موجود سجکس باغس مز کت مز باغ باغ ول سن اکہ دہ علماء کرام کیشیر ہند تو بہت تم خادم ست دروازہ پہ تر باغس تک اس بوڑ ریگزنو بورڈ لگت کہ آج نسا اندر اچن اجازت کس گئی مایوس دب خدا ون کیا کرو ربرا اس سی دن ہے ات دوست اخ تمس کرو فون تمس کور فون سہ کوشر کیا راجر یو تمس آئے لولہ رقم ترال دمشر دبر کرو بہ ثانو تھی اندر تو بوڑ گیٹ اس بند تم ترو لکٹ گیٹ دپن اچھو چیز تو بہرحال ہاؤ تم سا جائے یہ تم گھنٹہ تشریف تھوت رسول اللہ سسمو سہ تمت گنڈت تمو کنو سی بیس جائے نماز ترام یہ حج وج آ گا بیٹھ پڑ نفل وفل تو بیور دعا کور ودنا رونا گتل انداز لگو ڈوڈ ساس وری گو سہ جائے ونچ موجود اور یہ بھی کیر من تمو تمہ سات وضو فرمو سکیور تہ موجود سکیور تہ بالکل موجود ونکس پہ یل گھنٹہ تشریف نیو پتہ کتن سہ جائے کتن عہد موجود بدر موجود مدان چھ موجود خاندر کپور کھن کتن تھوک تشریف سہ مسجد فتح کتت مسجد سلمان فارسی کتت مسجد عمر فاروق کتت یہ تم خاندن پہ کن نا اک پیوت کیا اک رس موجود سوری سیرت مبارک تبو کرنیوک تشریف پت کیا کورک سوری یمہ کیری من پہ آب اون غسل خاطر کیا سکیور ونکس موجود سکیور ونکس بالکل یعنی یہ تاریخ کہ آفتابس توت کن سات یور بہان ابر نا بہان دپا ہے آفتاب گو کتن ابرس تم مگر اس یہ آفتاب سون رسول پاک سسنو دہ تو آج ابر تہ بت نا یوتا مطلب یقینی سے یہ کیا یقینی ہاتھ فیصدی حس اتنا شک شبوش گنجائش کہین بہرحال مے پہ صاحبس رسول اللہ سن متعلق تو ام کر چھپ کیا کر انکار تہ کرن نہ کیا اقرار تہ کرن نہ کیاز کرن نہ مے سن تہ پتہ کی مے دوپ پتہ ڈاکٹر صاحب مے ون سن ڈاکٹر ڈاکٹر گھس آسن زبردست معرفت پروردگار سن کہ کیاز اسہ نستہ یور پورمت تمن چھ نستہ ہن سوری علم اسہ صرف اچھی یوت وچھمت تمن چھ اچھن سوری علم اسہ پتہ اندر کپور کیا اسہ بزرگا اکھس ساس تقریباً نمت آس پاس شرین ہند شر تم دپان ہے میاد دود کیا تم دک دن فون مے نہ پتہ میاد کت پہ صحت آسان نا ولہ یہ الفاظ دونوں مے یہ پتہ میاد کتھ میاد لکٹ شر مے میاد دود اہل کھی علائے ولائے ات کی تہ پتہ کیا تھوان یہ کرکر کم تان تم آس کیا گو اچھا یہ پتہ میاد کتھ ہاں پتہ مش یہ ڈاکٹر سوری پورمت پیل پیل یہ گھس ایک دم سجس مز گھن خدا بروٹ کن سبحان رب العالی ہمو رگ تجمہ اڑجی تجمہ ہمو خون تہ پورمت خون او نگیٹو بی نگیٹو کت پازٹو یہ سوری کچا معرفت گھس آن خدا سبردست اک رس پہ ہمو ڈاکٹر صاحب یہ کیا دلیل دپن یہ نا میون قصور کی جان یہ دلیل بوزن کی وچن مل حقوق پور کر ات من میون قصور کی تیل کون تم میس مل سن کم سن مل سن قصور میس مالس وس تمنا بہ گھس ڈاکٹر بن کیا بن تم سن تمنا گو پور البتہ مے بین بہ ہان مشید مز گھ کیا لکچار پہ ات دمس تان یتس کالس سلیکٹ گو مشید ہان بہ گھت کس عالمس سی ہان بہ ملاقات کر اور بہ ہان تھپ کر قرآن مجیدس انا نا گڈ بنا پن کیریئر کیا بناؤ سوری گو پوزٹ گو پہ گڈ گو گڈ بن کیریئر
Doğru. Beş sene dini İslam'ı fatah. Şahkin. Onun ön muayel korunan bir zulüm. Albatta bizler tamamen meban yetu doktor arkadaşı maşhurdi. Tabi en paka zin zin de rata halmas mas. Emis par right paka parvar diga ar maşat kis madan asmas. Açça panun garas korat çapur. Mazar yuan tarif karnı otuz nitri. Meniz Resulü taizdar sun tarif karnı otuz nitri. Şah sahih kinnin. İşte sırf şun malin diye hukuk gözrağın ki, hey mal sun çu hak, şu jantuk darvaz, soygul sorry pozuy, temiz bunu of ki, mager biz malis maç geçti pata asiy mi avlat çu kudasın niyamet, sırf şun mian katrı, kıdmut katrı ya damat var meşal khor, biraz kupan, bir ya çan duyn, biraz yasi kanka bağasmış, biraz duyn bağasmış, biz şuna uçun ki da taçu kadar kudasın band, mager var ya şahamdülillah kimti. Öyle bana da ben aslında diye zihnimde tamana ki, albatta yaz gos niyak bunun salya bunun yugos namaz gözar bunu. Yetiş var ya az asın marhaba esne. Barahal, az esin esin majlisin munakkid karmus dosto, niçu avladın hiç tarbiyatı ak silsila, kya silsila. Mekor bade arız Rabbi habli mina salihim. Timoca salya mı mutkin ne? Uçu agar kan insan kabur kotan zin zin aş anan. Sukari muayles muayles khidmat haraj şunu ki hiin. Magar kya marit te kya su khidmat kerit? Na. Marit vati temsi avlad sun sava muayles muayles niyat sahale aş. Ye farmoo aş paano Rasulü Paak sasnamao. Farmoo ki el insan maran ju tuhan khat su band kasan. Akin yal roj. Haan guzri otu band su kus namaz pe. Soka zikir ke. Sikya karin. Gehen trovu kabri maz. Farmoo khat go tuhan band. Albatta bypass su jalut. Hapoyer kinciz biyaat. Tatmış kya şuan? Tatmış şuan var ya çiz, tatmış şuan avlad-ı salih kya? Avlad-ı salih, agar su mahalis maaş kadar dua-i magfiret mangintini kiyin, bil farız. Dua-i magfiret mangintisi kiyin, kemiz kadar, ta çat mekun deyan, ta biyo taim patkari ta kya kya karavaşı karin, gori değil mi tu yitin sat sabdan? Az kadar kalın. Agar su dua-i magfiret kiyin, مگر تنگ نیک اعمالون ثواب چھ تو دی میلن تنس مالس اور اگر کی کنے دعائے مغفرت سو پڑھنا رب جعلنی مقیم الصلاۃ ومن ذریتی ربنا وتقبل دعاء ربنا اغفر لی ولوالدی وللمؤمن یوم یقوم الحساب پڑھنا اور یہ دعا چھ اصلی پڑھمت ابراہیم علیہ السلام کو رب جعلنی مقیم الصلاۃ اے پاک پروردگار میں بنا نمازن پابند ومن ذریتی میں یوت کین میں ذریت بناون نمازن پابند پنن فرما بردار کھانے کعبہ تعمیر کرن تم ذات دعا منگن ابراہیم علیہ الصلوۃ والسلام واریا دعا منگی تم منگو اگ دعا ربنا وجعلنا مسلمین لک ومن ذریتنا امه مسلمه لک اے پروردگار اش دون کوشن ترجم کرس مول پتر کیا اش دون کر اس بنا پنن فرما بردار بے سن اولاد سن ضروریات انبیاء علیہ الصلوۃ والسلام تو شی محمد پروردگارس کہ میں ضروریات تھون تو دین اسلام اس پر قائم تو دای قران پاک اس من یعقوب علیہ الصلوۃ والسلام متعلق لکھت یہ یعقوب علیہ الصلوۃ والسلام اللہ تعالی سند بہ حکم ہا وانس تو دنیا مس نیرن تمین ساری اولاد جمع کرت کیا نہ کرت جمع کرن سری کرین جمع فرمو میانو اولادو میانو دل جگرو پوتے پوتیا نواسے نواسیا اولاد نہیں اولاد سوری کر قبیل ان جمع کرت فرمو بیش من دنیا من دیار ان کیاش البا ایک چیز دیو میں جواب بجیار میں اس قرآن پاکس میں ام کنتم شہداء اذ حضر یعقوب الموت اذ قال لبنیه ما تعبدون من بعدی فرمو میانو دل جگرو میو انتو بنیار دنیا من مگر میو انتو تو ایک کنس عبادت کری میو پاد کیا بنیار او تانو سب تو نگرانی کرن میانی نگرانی من زیشو تو میانی تربیت من مگر بیش وین دیارو دنیا من مگر میو انتو تو ایک کنس عبادت بندگی کری میو پاد چونکہ تیمون سن تربیت کرمز محنت کرمز قالو نعبد الہ کر و الہ آبائی کر ابراہیم و اسماعیل و اسحاق الہ واحدہ و نحن مسلمون دپوس ابا جان دل تھوس مطمئن دل تھوس مطمئن تھوس اس کرو تمسی رب سن عبادت یم سن عبادت اس کر
نعبد الهك چانس معبود سن عبادت کرو اس یعنی کہ خدا سن دو بس چانس معبود سن کم سن تاکہ پور واجہ گشت اور اطمینان گشت و الہ ابائک بیو چن آبا و اجداد چھن ابراہیم و اسماعیل و اسحاق تین عبادت کرو اس تین جس رب سن الہ واحد کیا الہ واحد کن خدا و نو مسلمون گوہ دیوس اطمینان یہ فرمو نہیں کہ میں ونتو تے کدی بشو پلووم کس کس گژھِ تہٕ پامپر کس کس شہر کس کس گژھِ جوٚم کس گژھِ کھیٚیِو کیٛاہ نہ کاربار کیٛاہ کٔرِو بِلکُل نہٕ کِہیٖنۍ صرف ؤنِو مےٚ پَتہٕ روٗزوا تُہۍ دیٖن اِسلامَس پٮ۪ٹھ کِنہٕ بیٚیہِ فرموکھ اِن اللہ ہستفا لکم الدیٖن فلا تموتن الا وانتم مسلمون اللہ تعالیٰ نہ چھُ پانے منتخب کوٚرمُت دیٖن تُہنٛدِ خٲطرٕ اے میانہِ اولادو فلا تموتن مرجانا زانٛہہ اللہ وان تہٕ مُسلمان مگر ییٚلہِ مٔرِو تیٚلہِ مٔرزیو مُسلمان تیٚلہِ مٔرزیو سوال چھُ مَرُن نہ چھُیی نہٕ پانَس اَتھِ ژےٚ چھا پَتہ کَر مٔرۍ اَمیُک معنی گوٚو ژٕ روز مضبوٗط دیٖنہِ اِسلامَس پٮ۪ٹھ ییٚمہِ دۄہ گُزرَکھ تَمہِ دۄہ گُزرَکھ مُسلمان تَمہِ دۄہ گُزرَکھ دوستو دُنیٲیی تعلیٖم اَتھ چھُ وَنان ضروٗرت کیٛاہ ضروٗرتھٕے وَنوس نہ بیٚیہِ کیٛاہ وَنوس ضروٗرت چھِ مگر قۄرانہِ پاک تَمِچ تعلیٖم نٮ۪ماز ہیٚچھِنۍ نٮ۪ماز جِناز ہیٚچھُن راتھ حظ بہٕ أکِس جایہِ عجیٖب معاملہٕ چھُ تَمہِ دۄہ پَنٕنِس مٲلۍ سُنٛد واقعہٕ یہِ چھُنہٕ مےٚ یاد کیٚنٛہہ مول سٕنٛز زِندگی گُزریومُت وۄنۍ پِرٛژھس بہٕ فونَس پٮ۪ٹھ تاکہِ کَتھ گژھِ واجہِ دوٚپُس سٲنِس گامَس منٛز ہسا گُزریو اکھ شخص یُس تٔمِس مٲلۍ ووٚنمُت حظ دوٚپُن مگر تَتہِ اوس نہٕ گامَس منٛز جِناز پَرنوُن کٕہٕنۍ تِم ٲسۍ چھُنہٕ مےٚ یاد کیٚنٛہہ 40 کِلوٗمیٖٹر کِنہٕ 30 کِلوٗمیٖٹر دوٗر پیٚو تِم یُن أکِس جایہِ اِمامَس خٲطرٕ کٔژ دۄہ لوٚگ پَکان چھُ دۄہَس پَکان چھُکان توٚت ییٚلہِ وٲلۍ اِمام صٲبَس دوٚپُکھ ہے جِناز چھُ پرٛارُن ہُتہِ تہٕ ژٕ یہِ تور تٔمۍ دوٚپُکھ ہے مےٚ چھُ گژھُن بیٚیِس جایہِ جِناز دَپُکھ پَگاہ یِمہٕ بہٕ کَر نہ حظ بِلکُل 100% چھُ یہِ تٔمۍ دوٚپُن بہٕ یِمو پَگاہ کیٛاہ ییٚلہِ جِناز پرٛارنٲیُن بہٕ یِمہٕ پَگاہ تہٕ دوٚپُن پَتہٕ آو سُہ واپَس تورٕ دوٚپُن ہے اِمامَس حظ نہٕ فرضتٕے پَتہٕ چھُ تٔتھۍ بُنیادَس پٮ۪ٹھ گوٚمُت بہٕ ہسا وٕچھا یہِ جِنازٕ تِتھ کٲٹھۍ چھِ یاد کیٛاہ چھِ کَران پَتہٕ چھُ کَتہِ تانۍ اوسمُت کُستانۍ مولوی صٲب تٔمِس چھُ گوٚمُت تٔمِس ہے بہٕ کَرٕ ہا جِناز مےٚ ہیٚچھناو تٔمِس جِناز تٔمۍ دوٚپُس گۄڈٕ پٮ۪ٹھ قٲیدٕ یہِ چھُ دوٚپمَے قٲیدٕ وٲیدٕ چھُنہٕ مےٚ پَرُن کیٚنٛہہ مےٚ ہیٚچھناو جِناز تٔمۍ کٔرٕس تورٕ ڈانٛٹ تَتہِ جِناز کیٛاہ ہیٚتہِ کٔرِتھ گۄڈٕ ہیٚچھ قٲیدٕ دوٚپُن بَس تٔتھۍ بَہانَس پٮ۪ٹھ چھُ پَتہٕ تٔمۍ ہیٚچھمٕتۍ یِم نِمازِ جِنازٕ نٮ۪ماز وغیرہ اَتھ دوٚپ سُہ یہِ حظ یِمو تہٕ جِناز پَرُن کوٚر تٔمۍ سُہ علاقہٕ کَوَر تَپٲرۍ کِنۍ دوستو اگر اِنسانَن آسمان زٔمیٖن پوٚرمُت آسہِ جِناز آسٮ۪س نہٕ یاد کیٚنٛہہ شوٗب کیٛاہ چھَس اکھ بوٚڑ پٔرمُت لیوٚکھمُت اِنسان تٔمِس گُزریو مول سُہ تہِ گُزریو تقریٖباً 70-75 چھِ مول تُہُنٛد بہرحال ییٚلہِ گُزریو ہورٕ زَبردست وَدان واریاہو دوٚپُس دوٚپ تۄہہِ یے یوٗت اوس 70-75 وُہرَے اوس تقریٖباً ژٕ کیٛاہ چھُ یوٗر وَدان نہ کِہیٖنۍ نہ حظ بہرا وَنُن أکۍ ووٚنُس دوستَن دوٚپمَس نہ تَتھ پوٚزٕے وَن ژےٚ کیٛاہ دٔلیٖل ژےٚ واریاہ محسوٗس گوٚو دوٚپ تَتھ بہاوَن ٲسۍ کَنَس تَتھ کیٛاہ دوٚپمَس مےٚ حظ چھِ ڈِگری کٔرمٕژ واریاہ سُہ چھُ اوسمُت ایجوکیشَن ڈِپاٹمٮ۪نٛٹَس منٛز واریاہ بوٚڑ کیٚنٛہہ دوٚپمَس آز تام پٔرۍ مےٚ جِنازٕ گُتٕلۍ مگر کھڑا اوسُس گژھان تہٕ اللہ اکبر پَران اوسُس نہٕ کِہیٖنۍ یاد اوسُس نہٕ کِہیٖنۍ آز پوٚر مےٚ مٲلِس جِناز مگر مےٚ اوس نہٕ یادٕے مےٚ چھُ اَفسوٗس میٛانہِ خۄدایا مےٚ کیٛاہ گوٚو مےٚ ہیوٚک نہٕ مٲلِس جِناز تہِ پٔرِتھ کِہیٖنۍ مےٚ ہیوٚک نہٕ مٲلِس جِناز تہِ پٔرِتھ سیوٚدُے کَتھا ییٚلہِ نہٕ اہن حظ پوٚرمُتُے ییٚلہِ نہٕ اوسُس ییٚلہِ یادٕے کوٚر ہنٛگ تِمَن کَتہِ گژھِ یاد آز چھِ آسان ساسہٕ ؤدی لُکھ پٔتۍ کِنۍ پِرٛژھتَکھ دَپَس ہے یہِ چھُ لۄکُٹ بَچہِ برونٛٹھ کَنۍ لٔڑکہٕ أمِس کیٛاہ پَرو دُعا یہِ بوزناو تُہۍ یہِ چھُ لۄکٕٹ بٔچی أمِس چھُ الگ دُعا پَرُن یہِ وَن تہٕ یہِ کیٛاہ پَرو أمِس یہِ چھُ بوٚڑ مۄہنیوٗ مَرٕد چھےٚ یا زٔنۍ چھِ أمِس کیٛاہ پَرو ہَتہٕ بٔدی آسہِ نہٕ حظ یِتھ کِنۍ نہٕ تِمَن آسہِ نہٕ پَتہ کِہیٖنۍ دوستو اَمہِ سۭتۍ روزِ سون دیٖن قٲیِم تہٕ دٲیِم اور مٲلِس ماجہِ پٮ۪ٹھ یُس حق چھُ اولاد سُنٛد سُہ حق گژھِ اَدا بہرحال آز یُس سِلسِلہٕ اوس ییٚتٮ۪تھ ییٚتہِ چھِ واریاہ بَچہِ ٲسۍ الحمدُاللہ مُختٔلِف مکاتِبَن منٛز کیٛاہ چھِ اَسہِ مُختٔلِف مکاتِبَن منٛز تِمو چھُ الحمدُاللہ اَڑیو چھُ قٲیدٕ مۄکلومُت اَڑیو چھُ باقٕے کٔرمٕتۍ یاد کٔرمٕتۍ یِم سٲری چیٖز تہٕ تٔتھۍ سِلسِلَس منٛز ٲس آز یہِ مجلِس اَسہِ تہٕ مٔزیٖد کیٛاہ آسہِ برونٛٹھ کُن اِنشاء اللہ مۄختصر دُعا کَرو تَمہِ پَتہٕ یہِ تہِ برونٛٹھ کُن کہِ تِمَن کیٛاہ کیٛاہ چھُ یِمو اِنعامات تھوٚمُت حوصلہٕ افزٲیی تھٲومٕژ سُہ یی اِنشاء اللہ دُعا پَتہٕ مۄختصر دُعا آسہِ اِنشاء اللہ اللہم لک الحمد کُلہ ولک شکر کُلہ اللہم لک الحمد کما ینبغی لجلال وجهک وعظیم سلطانک اللهم صل علی سیدنا محمد وعلی آل سیدنا